أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم بچو اسہ آز پرن تشو سیونتھ کلاس بچ اسہ آز سیونتھ کلاس مز پرن اردوس مز دویم لیسن یت ناو چھ ماحولیاتی توازن کیوں اور کیسے ہمارے تھی تھو کتاب پہ نظر بہ پر تھی وچھو ہمارے ارد گرد جو ہوا پانی پیڑ پودے اور سینکڑوں قسم کے جاندار ہیں یہی ہمارا ماحول کہلاتے ہیں ان سب کا آپس میں گہرا تعلق ہے اگر ان میں سے کسی بھی عنصر کی میں خرابی پیدا ہو جاتی ہے تو سارا ماحول بگڑ جاتا ہے اور اس کا ہم سب پر براہ راست اثر پڑتا ہے کیا آپ نے کبھی غور کیا ہے کہ آج کل مختلف قسم کی بیماریاں کیوں وبائی صورت اختیار کر گئی ہیں کینسر کی بیماری کیوں اس قدر عام ہو گئی ہے دل کے مریضوں کی تعداد کیوں بڑھ گئی ہے لوگوں کو سانس کی تکلیف کیوں ہو رہی ہے موسموں کا چلن کیوں بگڑ گیا ہے گرمیاں کیوں شدید ہو گئی ہیں جاڑے میں صرف برف باری کیوں کم ہو گئی ہے جاڑے میں برف باری کیوں کم ہو گئی ہے دریاؤں کا پانی کیوں اتلا اور گلا ہو گیا ہے شفاف پانی کے چشمے اب کیوں سوکھ گئے ہیں ان سب کی وجہ بس یہی ہے کہ ماحول کے مختلف عناصر میں جو ایک قدرتی توازن تھا وہ اب بگڑ گیا ہے اور اس کے لیے ہم سب ذمہ دار ہیں گبرو ماحولیاتی توازن توازن مطلب گو گبرو بیلانس یا برابری مناسبت یا ہمواری یا استواری اتھ چھ واریاہ لفظ اتھ توازنس توازن تھویو تو یا توازن گو بیلانس کیوں اور کیسے کتھ پٲٹھۍ ہیکہِ یہِ روٗزِتھ تہٕ کِتھ کٔنۍ ہیٚکہِ یہِ روٗزِتھ تہٕ کیٛازِ چھُ یہِ ضروٗری تہٕ کِتھ پٲٹھۍ چھُ یہِ ضروٗری ماحولیٲتی توازُن تھاوُن یعنی ماحولٕچ بیلانس ہمارے اِرد گِرد جو پانی پیڑ پودے اور سینکڑوں قٕسم کے جانور ہیں یِم اَسہِ یُس سون أنٛدۍ پوٚک چھُ گُبرِو یُس تہِ سٲنۍ اَسہِ أنٛدۍ پٔکۍ ہوا چھُ آب چھُ کُلۍ کُج چھِ یا ہَتہٕ بٔدۍ قٕسمَن ہٕنٛدۍ جانوَر چھِ أتھۍ چھِ أسۍ وَنان ماحول ان سب کا آپس میں تعلق میں گہرا تعلق ہے یِمَن سارنٕے چھُ پانہٕ ؤنۍ آسان اَکھ رِشتہٕ اگر ان میں سے کسی بھی ایک عنصر میں خرابی پیدا ہو جاتی ہے اگر یِمو منٛز کانٛہہ عنصر گوٚو جُز حِصہٕ اگر یِمو منٛز کُنہِ حِصَس منٛز خرٲبی پٲدٕ گژھان چھِ تیٚلہِ کیٛاہ چھِ گژھان تو سارا ماحول بِگڑ جاتا ہے سورُے ماحول چھُ خراب گژھان اور اس کا ہم سب پر گہرا اثر براہ راست اثر پڑتا ہے امہِ سۭتۍ چھُ اسہِ ڈایریکٹ پیٚوان براہ راست گوٚو ڈایریکٹ چھُ پیٚوان أسی انساننٕے پٮ۪ٹھ اثر کیٛاہ آپ نے کبھی غور کیا ہے کیٛاہ تۄہہِ چھُوا زانٛہہ یہِ سوٗنٛچمُت کہِ آز کل مختلف قٕسم کی بیماریاں کیٚنٛہہ وبٲیی صورت اختیار کر گٔیہِ ہیں آز کیٛازِ چھِ مختلف دٲدۍ وبٲیی مطلب گوٚو جان لیوا بَنیمژٕ تمام دٲدۍ چھِ آز بَنیمژٕ جان لیوا کیٛازِ چھِ بَنیمٕتۍ کینسر کی بیمارِ کیٚنٛہہ اِس قدر عام ہو گٔیہِ ہے اللہ تعالیٰ بَچٲیِن یہِ کینسر بیمٲرۍ کیٛازِ چھِ عام گٔمٕژ یِم وٕنۍ آز برونٛٹھ اوس نہٕ یہِ کینسر آسان کیٚنٛہہ آز کیٛازِ چھِ یہِ عام گٔمٕژ یعنی پھٔہلیمٕژ دِل کے مٔریٖضوں کی تعداد کیوں بڑھ گٔیہِ ہے یعنی ہاٹہٕ دٲدۍ والٮ۪ن ہٕنٛز تعداد کیٛازِ چھِ بڑیمٕژ ہاٹَس کیٛازِ چھِ سارنٕے آسان دود لوٗگن کو سانس کی تکلیٖف کیوں ہو رہی ہے لوٗگن کیٛازِ چھِ یہِ شانٛشہِ بٮ۪مٲرۍ آسان موسمن کا چلن کیوں بِگڑ گیا ہے یُس یہِ موسمن ہُنٛد پَکُن چھُ روٲنی دوٲنی چھِ یہِ کیٛازِ چھُ بِگڑیومُت ییٚلہِ آسہِ تیٚلہِ آسہِ وٕرۍ ؤریَس روٗدٕے روٗد ییٚلہِ نَتہٕ تیٚلہِ آسہِ خۄشک سٲلی گرمیاں کیوں شدیٖد ہو گٔیہِ ہیں گرمیاں یعنی گرم کیٛازِ چھُ زیادٕ گژھان یعنی گلوبل وارمِنٛگ چھِ گٔمٕژ جاڑے میں برابری کیوں کم ہو رہی ہے
وَندَس منٛز کیازِ چھُ شیٖن واریاہ کَم پیٚوان؟ گُبرِو، برٛونٛہمہِ زَمانہٕ اوس واریاہ شیٖن پیٚوان کیازِ تمہِ دۄہ اوس ماحولُک تَوازُن برابر آسان، یعنی ماحولَس ٲس بیلَنس آسان، دٔریاوَن کا پانی کیوں اُتھلا اور گدلا ہو گیا ہے، دٔریاوَن ہُنٛد آب کیازِ چھُ گوٚمُت، اُتھلا گوٚو کَم گوٚمُت چھُ، گدلا گوٚو کھلو چھُ آسان، رَبہِ آب چھُ چَلان آز دٔریاوَن، شفاف پانی کے چشمے اب کیوں سوٗکھ گٔیے ہیں، صاف آبٕکۍ کرٛیٖر یا ناگ تِم کیازِ چھُ خۄشک گٔمٕتۍ؟ یِن سب کی وجہ بس یی ہے، تِمن سارنٕے ہُنٛد وجہ چھُ یِہے کہِ ماحول کے مُختلِف عناصر میں جو ایک قُدرتی توازُن تھا، یُس ماحول کٮ۪ن یِمن حِصن منٛز اعزان منٛز اوس اکھ قُدرتی توازُن، قُدرتی بیلانس، نیچرل بیلانس، وہ اب بِگڑ گیا ہے، سُہ چھُ آز مۄکلیومُت، خراب گوٚمُت، اور اس کے لیے ہم سب ذمہ دار ہیں، تمہِ خٲطرٕ چھِ أسۍ سٲری لُکھ ذمہٕ دار یِمو یہِ خراب کوٚر۔